دین ضعیف کرون دینی سنت دینی شعار دینی مناسک ضعیف کرین یا یمن پیٹ انگج تلین یا یہ ظاہر کرون کہ یم چیز چھ غیر منطقی یم چھ تم چیز یمو سۭتۍ دشمن استفاد چھ کران حالا ممکن چھ سُہ یُس یہ کٲم انجام دی آس نہ زانان تمس آس نہ توجہ کُنہِ ساتہٕ چھ کانٛہہ انسان غفلت کہ وجہ سۭتۍ کانٛہہ کٲم انجام دِوان آز چھ دشمن سنز کوشش یہ کہ سُہ کرِ دینی ایمان ضعیف امید کرِ ضعیف ملکٕچ مدیریت تہٕ آیندٕچ خوش بینی ضعیف کرٕنۍ چھُ دشمن سُنٛد ہدف یِم چھِ تِم چیٖز یتھ پٮ۪ٹھ دشمن منصوٗب بندی چھُ کران تِم چھِ وتہٕ ژھانڈان امہِ خٲطرٕ کہِ تِم یژھراوَن لُکن یہِ کہِ لُکن چھُنہٕ کٕہٕنۍ آیندٕ یہِ کہِ آیند چھُ اکھ ڈیڈ اینڈ تہٕ تِم چھِ پھٔسِتھ تِم چھِ امہِ خٲطرٕ منصوٗبہٕ بندی کران سوشل میڈیاہس منٛز تہٕ کُنہِ ساتہٕ بدقسمتی سان سٲنِس پننِس رسمی میڈیاہس منٛز تہِ چھُ یِمن کامٮ۪ن فروغ یِوان دِنہٕ امہِ آیہِ کہِ لُکھ واتن یتھ نٔتیٖجس پٮ۪ٹھ کہِ تمام وتہٕ چھِ بنٛد تہٕ سارے وتہٕ چھِ غلط یا یتھ نٔتیٖجس پٮ۪ٹھ واتن لُکھ کہِ مُلکہٕ کٮ۪ن مسوٗلن تہٕ مُلکٕچ مُدیٖریتہِ چھنہٕ پیی یہِ کہِ مُلک کِتھ کٔنۍ چھُ چلاوُن امہِ خٲطرٕ چھِ تِم واریاہ محنت کران واریاہ تلاش کران سُہ انسان یُس لُکن آیندٕ نِش مایوٗس کرِ سُہ چھُ دُشمن سٕنٛدِ خٲطرٕ کٲم کران چاہے سُہ زٲنِتھ کرِ یا انجٲنی منٛز کرِ یُس اکھا لُکن ہٕنٛدِس ایمانس ضعیف کرِ سُہ چھُ دُشمن سٕنٛدِ خٲطرٕ کٲم کران چاہے سُہ زٲنِتھ کرِ یا انجٲنی منٛز کرِ